المرسلین، خاتم النبیین۔ اوے فرمووُکھ ابو ایوب انصاری رضی اللہ تعالیٰ عنہس، فرمووُس، یہِ کرو نہٕ أسۍ تناول کینٛہہ، اتھ چھُ ژےٚ ترٛوومُت رۄہن تہِ تہٕ گنڈٕ تہِ۔ اسہِ چھُ ملاقات ملکن سۭتۍ، اسہِ پٮ۪ٹھ چھُنہٕ یہِ جٲیز کینٛہہ۔ اتی بوٗزُو کیٛاہ یہِ حدیث مبارک یتھ بخاری شریفس اندر، رٔنِتھ تہِ آسہِ، پکومُت تہِ آسہِ، بُزِتھ تہِ آسہِ، گنڈٕ یا رۄہن، یہِ کرِ نہٕ تناول حضرت رسول خدا صلی اللہ علیہ وسلم کینٛہہ۔ یہِ گوٚو اعلان۔ صحابہ صٲبن فرمووُکھ، تُہۍ ہیٚکِو کٔرِتھ تناول، تُہۍ ہیٚکِو کھٮ۪تھ رٔنِتھ تہِ، بُزِتھ تہِ، رۄہن تہِ تہٕ گنڈٕ تہِ، مگر ییٚمہِ ساتہٕ تُہۍ نیوٗل کھیٚیِو، تَمہِ ساتہٕ ییٖزیو نہٕ مسجد منٛز کینٛہہ۔ گنڈٕ ٲسۍتن یا رۄہن ٲسۍتن، ییٚمہِ ساتہٕ تُہۍ نیوٗلٕے گنڈٕ کھیٚیِو، نیوٗلٕے رۄہن کھیٚیِو، یوٚتام نہٕ دہن اتھ مۄکلہِ، توٚتام ییٖزیو نہٕ مسجد منٛز کینٛہہ۔ نہ ژٲنۍزیو پانس سۭتۍ مسجد منٛز نہ نیوٗل رۄہن، نہ نیوٗل گنڈٕ۔ اوے کوٚرُکھ حرام مسجد منٛز۔ یِم ترٛےٚ چیٖز بوٗزوٕ تُہۍ ابن ماجہ ہٮ۪تھ، یتھ بخاری شریفس اندر اعلان کوٚر حضرت نبی برحق، صلی اللہ علیہ وسلم۔ من أكل ثوما أو بصلا فليعتزلنا أو ليعتزل مسجدنا۔ یُس گنڈٕ کھیٚیہِ نیوٗلٕے، یُس رۄہن کھیٚیہِ نیوٗلٕے، سُہ گژھِ نہٕ مسجد منٛز اژُن۔ توے کوٚر شارحین بخاریو اَتہِ بیان، نہ گژھِ گنڈٕ ژانُن مسجد منٛز، چھُ حرام، نہ گژھِ نیوٗلٕے رۄہن ژانُن مسجد منٛز۔ اگر کانٛہہ صاحب آسہِ راتس بِہُن مسجد منٛز، امہِ پتہٕ اگر رنُن کرُن آسٮ۪س مسجد نٮ۪بر، تِکیازِ تیٚلہِ گژھِ نہٕ یہِ مسجد منٛز نہ رۄہن کرُن تیار، نہ گنڈٕ کرُن تیار۔ یہِ کوٚر حرام خداین تہٕ رسول خداین صلی اللہ علیہ وسلم۔ ترٛیٚیِم چیٖز کوٚرُکھ بیان، ولا يمر فيه بلحم نيء، نہ گژھِ مسجد منٛز یہِ نیوٗلٕے ماز ژانُن۔ کیٛاہ؟ نیوٗلٕے ماز۔ نیوٗلٕے ماز۔ کٔژ منع گٔے وۄنۍ اتھ مسجد ہٕنٛدِس تقدسس منٛز؟ ترٛےٚ۔ اکھ رۄہن، نہ گژھِ رۄہن یہِ گنڈٕ مسجد منٛز ژانُن، مسجد منٛز رنُن۔ نہ گژھِ گنڈٕ مسجد منٛز رنُن، نہ گژھِ مسجد منٛز ژانُن۔ نہ گژھِ ماز نیوٗلٕے مسجد منٛز رنُن یا نیوٗلٕے ماز مسجد منٛز ژانُن۔ یِمن ترٛٮ۪ن چیٖزن، ثوم، بصل، بیٚیہِ چھُ کُراث، چھُ عربی سبزی اکھ، تتھ تہِ کوٚر منع نبی صٲبن۔ سۄ چھنہٕ ییٚتہِ کینٛہہ، مگر ترٛےٚ چیٖز چھِ ییٚتہِ، گنڈٕ، رۄہن تہٕ ماز۔ یِم ترٛےٚ چیٖز رننس منٛز، مسجد منٛز داخل کرنس، یِم ترٛےٚ چیٖز، یہِ کوٚر منع خداین تہٕ رسول خداین صلی اللہ علیہ وعلیٰ آلہ وصحبہ۔ صحابہ صٲبو کوٚر عرض، اسہِ حض چھُ نیوٗلٕے اجازت، یہِ حض اسہِ چھُ رٔنِتھ چھُ اجازت کھیوٚن اسہِ، مطبوخ اتھ ونان عربیس منٛز۔ مطبوخ گوٚو رٔنِتھ چھُ کھیوٚن اسہِ، بُزِتھ چھُ کھیوٚن اسہِ، سُہ ہٮ۪کو کھٮ۪تھ، مگر تُہۍ نہ حض چھِو نہٕ رٔنِتھ تہِ کھٮ۪وان یا رسول اللہ، تناول کران۔ فرمووُکھ نبی برحقن، نہ چھُ نیوٗل مےٚ کھیوٚن، نہ چھُ رٔنِتھ کھیوٚن، تۄہہِ چھُو رٔنِتھٕے یوت کھیوٚن۔ کیازِ؟ إني لست كأحد منكم، بہٕ چھُس نہٕ تۄہہِ ہیوٗ۔ میٲنۍ ہیئت، میٲنۍ تخلیق چھِ اکھ، تُہُنٛد تخلیق چھِ بیاکھ۔ بہٕ چھُس اللہ تعالیٰ ہن الگ اکھ ژورمُت، خیر خلقہ۔ اوے چھُ نبی برحق خیر خلقہ، اعلیٰ من خلق اللہ، ساروی کھۄتہٕ الگ تھلگ، بے مثال، بے مثال، لازوال، بے مثال۔